مِلتس چھِ ضروٗرت راتھ تہِ اتحادٕچ تہٕ از تہِ۔ مشتاق ویری صٲبن ونہِ بہترین کتھ۔ السلام علیکم دوستو، امید چھِ تُہۍ ٲسِو صحت و سلامت، ربِ کائنات تھٲینو پننٮ۪ن گرن منٛز خوشحال۔ بہٕ کرٕ زٕ ویڈیو کلپہٕ پلے مشتاق ویری صٲبنہِ، مگر ٲخرس پٮ۪ٹھ چھِ مےٚ ضروٗری تۄہہِ سۭتۍ کتھ کرنہِ۔ مشتاق ویری صٲب چھُ گۄڈٕنِچہِ ویڈیو کلپہِ منٛز یہِ ونان، متہٕ تُلتو فتنہٕ فساد، پننٮ۪ن ونان، بے عزتی کران، واریاہ بہتر کتھ۔ اُمت ہسا گژھِ یکجہت گژھُن، اکُے گژھِ بنُن۔ تُہۍ وٕچھِو گۄڈٕنٮ۪تھ یہِ ویڈیو کلپ۔ تُہۍ چھِو باغی، تُہۍ چھِو نافرمان، تُہۍ چھِو سرکش، تُہۍ چھِو ییٚمہِ مِلت خٲطرٕ زوال، تُہۍ چھِو ییٚمہِ مِلت خٲطرٕ نۄقصان۔ یتھ مِلتس چھِ ضروٗرت راتھ تہِ اتحادٕچ تہٕ از تہِ۔ یتھ مِلتس چھِ راتھ تہِ ضروٗرت، یِم گژھن آسٕنۍ پانہٕ ؤنۍ نم تہٕ ناز۔ یہِ چھِ تمامن نصیحت کران، یہِ فتنہٕ فساد گژھِ دوٗر گژھُن، أسۍ گژھو اکُے بنُن۔ کینٛہہ دۄہ پتہٕ چھِ بیٛاکھ ویڈیو کلپ یِوان، یتھ مشتاق ویری صٲب چھُ بدل اکھ ڈرامہ اکھ کران۔ پانے مولوی ونان، اکُے بٔنِو، فتنہٕ متہٕ تُلتو کینٛہہ، فساد متہٕ تُلتو کینٛہہ، اکُے بننٕچ چھِ ضروٗرت۔ مگر پانے چھِ پتہٕ تِم ترٛکھِ دِوان۔ وٕچھ تو یہِ ویڈیو کلپ تہِ۔ بہٕ تُلہٕ گُلزار پورِکۍ مُسلمان تھوٚد۔ پتہٕ ووٚنمُ یا نبی سلام علیک، یا رسول سلام علیک۔ یہِ ووٚننس، یُتھ نہٕ تۄہہِ ہتہٕ گژھِو۔ أمۍ ووٚن، بہٕ کرٕ محفلِ مولوٗد۔ پتہٕ ووٚن مُسلمانن، ؤتھِو تھوٚد، تشریف فرماو محمد رسول۔ تۄہہِ وٕچھِو دۄنوَے ویڈیو کلپہٕ۔ گۄڈٕنِچہِ ویڈیو کلپہِ منٛز چھِ لوٗکن ونان، اکُے بٔنِو، فتنہٕ متہٕ تُلتو کینٛہہ، فساد متہٕ تُلتو کینٛہہ۔ مگر دوٚیمہِ ویڈیو کلپہِ منٛز چھِ أمِس پانس فتنہٕ تُلنس اجازت، درود خوانس ٹھٕسنہٕ کرنس اجازت۔ یہِ چھِ عام لوٗکن اجازت کینٛہہ، مولوِس چھِ اجازت۔ یہِ لُکھا کٔرِو خراب، لُکھا ڈٲلِوکھ۔ یِمن ٲس پَے، اَسہِ چھِ نماز تہِ پَرٕنۍ، اَسہِ چھِ حقہِ حلال کھیوٚن اور اَسہِ چھُ درود پَرُن، یہِ ہن ٲسۍ یِم زانان۔ ییٚلہِ یِم درٛایہِ، تَنہٕ ووٚتھ فتنہٕ۔ اعتقادیو منٛز تہِ چھِ کینٛہہ مولوی تِم مُبلغ تِم یِم فتنہٕ تُلان چھِ۔ یَتھ طبقس منٛز تہِ فتنہٕ تُلان چھِ۔ تمامن جماعتن منٛز چھِ کانٛہہ نتہٕ کانٛہہ نیران یُس فتنہٕ تُلان چھِ، فساد تُلان چھِ۔ عام انسان ڈولکھ، أمِس اوس پَے نبی رحمت صلی اللہ علیہ وسلمس پٮ۪ٹھ چھِ درود پران، یہِ اوس پران درود۔ اکھ جماعت آسہِ مٔنٛزۍ نہ، یہِ طریٖقہٕ چھُنہٕ کینٛہہ، یہِ طریٖقہٕ چھُ، یہِ میون فارمولا مان۔ یہِ عام انسان ڈولنا کیٛاہ کرِ بِچارٕ؟ یا ڈولُن تہٕ اصلہٕ نِش تہِ، یہِ اوس نماز پران اصلہٕ نِش تہِ ڈول یہِ۔ یہِ اوس نبی رحمتس پٮ۪ٹھ درود پران، امہِ نِش تہِ ڈولُن یہِ۔ یُس واز خان یہِ اسہِ ونان فتنہٕ فساد متہٕ تُلتو کینٛہہ، مگر أمِس واز خانس تہِ ما چھِ پانہٕ تہِ فتنہٕ فساد تُلٕنۍ؟ علم گوٚو پوٚز، مگر علمہِ سۭتۍ گژھِ بیٚکِس واتٕنۍ آسٲیِش، بیٚکِس نہ گژھِ امہِ علمہِ سۭتۍ رٕژر واتُن، أمِس گژھِ فٲیدٕ واتُن، نہٕ کہِ گژھِ فتنہٕ وۄتھُن، نہٕ کہِ گژھِ فساد وۄتھُن۔ ونان حض چھُ اکُے بٔنِو، متہٕ تُلتو فتنہٕ فساد، کٔرِو ختم یہِ فتنہٕ فساد۔ عام انسان متہٕ ڈٲلتوکھ مہربٲنی کٔرِتھ کینٛہہ۔ پننہِ جایہِ کٔرِو مسلہٕ حل، عوامس منٛز متہٕ ژھٕنتو ؤنِتھ کینٛہہ۔ پتہٕ چھُو پانے ونان، یہِ چھُ عٲلمن اختلاف۔ اگر یہِ عٲلمن اختلاف چھُ، تیٚلہِ کٔرِو پننہِ جایہِ یہِ مسلہٕ حل۔ تہٕ عوام کتھ چھُ پریشان کران، ییٚمِس بِچارس نہٕ پَے چھِ کینٛہہ، ییٚمِس نہٕ خبر چھِ کینٛہہ۔ ربِ کائنات کٔرِن مُسلمانن اصلُک ہدایت۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔